اور ٹھیک ہو؟ گھر میں سب ٹھیک ہے؟ اچھا ٹھیک ہے، میں بعد میں فون کرتی ہوں، بائے۔ کیٛاہ گوٚبرا، ٹھیٖک ہا لَگیو؟ آ پاپ، ٹھیٖک، ژٕ چھُکھا ٹھیٖک؟ اَوا لَگَس ٹھیٖک۔ وۄتھ نٮ۪مازِ سجدٕ پٔرۍزِ ہا۔ پاپ، ژٕ وَن تہٕ مےٚ کَتھ اَکھ، مےٚ نا وٕچھُکھ ژٕ بَچپَن پٮ۪ٹھ زانٛہہ نٮ۪ماز پَران، بہٕ تہِ گٔیَس ییٖژاہ بٔڑ۔ ژےٚ بوٗزُتھ أمۍ وایرَسُک، ژےٚ لٲجِتھ نٮ۪ماز پَرٕنۍ، ژےٚ تُلُتھ مےٚ ٹٮ۪نشَن۔ اَہنہِ گوٚبرا، سُلی یا ژیٖرۍ، بہٕ ہاے چھُس وَنان بہٕ چھُس گۄناہ گار، بہٕ چھُس بوٚڑ گۄناہ گار۔ وۄنۍ گوٚو اللہ تعالیٰ ہَن ہٲوٕم رٕژ وَتھ، وۄنۍ حظ چھُس سجدٕ دِوان پَنٕنۍ کِنۍ، خبر تھاوان چھا قبوٗل، نہ چھا تھاوان قبوٗل، سُہ چھُ تٔمۍ سٕے اللہ تعالیٰ ہَس تام۔ وۄنۍ گوٚو ہٲونم وۄنۍ رٕژ وَتھ۔ اَسہِ حظ چھِ توبٕکۍ دروازٕ یَلہٕ، ییٚمہِ ساتہٕ خۄدا صٲب دَپان ؤلِو، ییٚمہِ ساتہٕ یِیِو تَمہِ ساتہٕ، چاہے مجبوٗری کیٛازِ آسِوٕ نہٕ۔ نیت ہے گژھِ صاف آسٕنۍ، باقٕے نہ حظ چھُنہٕ کینٛہہ۔ وۄتھ، ژےٚ چھُتھ یہِ پینٛٹ لوگمُت، مَس چھُ تھوٚمُت یَلہٕ، نَے وۄتھ۔ وٕچھ پاپ، یہِ چھِ تُہٕنٛزٕے غلطی۔ تَمہِ دۄہ ترٛووہَس تۄہہِ بہٕ اِنٛگلِش میٖڈیَم۔ اگر ژےٚ تَمہِ ساتہٕ سوٗنٛچمُت آسہِ ہَتھ، میٛٲنۍ کوٗر گژھِ دیٖنی تعلیٖم تہِ ہیٚچھِنۍ، ژٕ ترٛاوہَکھ مےٚ درسگاہ، وٕنکٮ۪ن ما لاگہٕ ہا بہٕ پینٛٹ؟ تَمہِ ساتہٕ ٲسٕے ژےٚ بہٕ دَپان، پاپ، مےٚ اَن پَلو، ژٕ اوسُکھ مےٚ اورٕ اَنان باٹم ٹایِٹ۔ بہٕ ٲسٕے دَپان، مےٚ کَرناو کَٹٲے، ژٕ اوسُکھ مےٚ نِوان پارلر۔ وٕچھ، یہِ میٛٲنۍ غلطی ما چھِ؟ یہِ چھِ تۄہہِ بٲژَن دۄن ہٕنٛز غلطی۔ بوٗزتھا؟ گوٚبریا، غلطی ہے چھِ میٛٲنی۔ بہٕ حظ چھُس یہِ گُلۍ گنٛڈان۔ مےٚ دِ معٲفی۔ وٕچھ، چانہِ سۭتۍ ہے چھُ پگاہ مےٚ تہِ جہنمس دَزُن۔ وٕچھ، ژٕ کَرَکھ نخرٕ، چانہِ سۭتۍ ہے چھُ مےٚ تہِ دَزُن جہنمس۔ از دِ تہٕ خۄداے سٕنٛدِ پاسہٕ معٲفی، وۄتھ پَر تہٕ نٮ۪ماز۔ متہٕ منٛدچھاو تہٕ أمِس مٲلۍ سُنٛد ناو۔ مت اٹھاؤ ٹینشن، جاؤ یہاں سے۔ تو أمِس کورِ کیٛاہ ہا کوٚر، یہِ چھِ ہٮ۪وان اَپارِ وَدُن۔ ہتے مےٚ ہاے کریایس نصیحت، بیٚیہِ ناے کریام کینٛہہ۔ نَے، مےٚ چھُنا وۄنۍ ییٖژاہ ہن تہِ حق۔ ژٕ وَن تہٕ مےٚ کَتھ اَکھ، تِمَن دۄہَن کٔرتھٕ ژٕ نصیحت کینٛہہ، یِمَن دۄہَن کَرٕنۍ ٲس؟ وۄنۍ چھِ یَس، گۄڈٕ اوس یَس پینٛٹ ساران، کینٛہہ تام بیوٗٹی پارلر اوس یَن کَٹِنٛگ کَرنہِ نِوان، کینٛہہ تام کینٛہہ تام اوس یَس کَران، اِنٛگلِش میٖڈیَم ترٛووُتھ، اُردو ہیٚچھنووُتھ، وۄنۍ چھِ یَس وٕنکٮ۪ن نصیحت کَرنہِ بیٚہوان، وٕنکٮ۪ن کَتہِ سُدھرِ یہِ؟ تہٕ مےٚ ہاے گٔے غلطی، بہٕ ہاے چھُس مانان مےٚ گٔے غلطی۔ وۄنۍ دی تہٕ ہُم معٲفی، تَلَے پٔرۍتو نٮ۪ماز۔ ہتا ییٚتہِ نہ حظ چھُنہٕ نیُن کِہیٖنۍ، ییٚتہِ چھَکھ نَے وٕچھان آز کۭتیٛاہ چھِ دۄہَس مَران۔ تَلَے پٔرۍتو، کٔرۍتو توبہٕ، پٔرۍتو نٮ۪ماز۔ ژٕ وَن تہٕ مےٚ کَتھ اَکھ، ژےٚ کَتھ پٮ۪ٹھ آوُے یوٗتاہ سُدھار؟ ژےٚ لٲجِتھ نٮ۪ماز پَرٕنۍ، ژےٚ لوگُتھ اَسہِ وَنُن نٮ۪ماز پٔرِو۔ ہتے اللہ تعالیٰ سٕنٛدِس قہرَس کھوٗژِو۔ وٕچھِ، اَکٕے بٮ۪مٲرۍ ہٲوٕن پوٗرٕ دُنیاہَس۔ امریکہ کیٛاہ گوٚو، کٕم کٕم کنٹری گٔے وٕنکٮ۪ن باورٕ، دَوہٕے نہ چھُکھ نہٕ بَنان۔ سۄ بٮ۪مٲرۍ بَنٲوٕن۔ یہِ نَے چھِنہٕ أسۍ خۄدا صٲبَس مِنَتھ تھاوان، ہوٚتہِ نٮ۪ماز پَران۔ تٔمۍ سٕنٛزِ قۄدرت سۭتۍ وٕچھ کیٛاہ کوٚرُن مُسلمانَن، نہ دیُتُن نہٕ کعبَس کُن اَژنہٕ۔ طوافٕے نَے گوٚو تَتھ اوترٕ، یوٚتام جانوَر وٲلِن، جانوَرو کوٚر طواف، مگر مُسلمانَن دیُتُن نہٕ کَرنہٕ کینٛہہ۔ ییٖتۍ گٔے أسۍ گُمراہ، ییٖتۍ گٔے أسۍ گۄناہ گار۔ بوٗزتھا؟ یہِ حظ چھُ اَسہِ، سُہ حظ چھُ دَپان، ؤلِو پٔرِو نٮ۪ماز۔ سُہ چھُ تٔمۍ ووٚنمُت چھُ، تُہۍ اگر سٲری بٔنِو ہیٚنٛدۍ، مےٚ چھُنہٕ پَرواے کینٛہہ۔ تُہۍ اگر سٲری بٔنِو مُسلمان، مےٚ چھُنہٕ پَرواے کینٛہہ۔ وٕچھِ، مےٚ ہاے کوٚرُن وۄنۍ ہدایت، ژیٖری سُلی تہِ کوٚرُن ہدایت۔ بہٕ چھُس شُکُر پَران أتھۍ منٛز۔ تَلَے ؤتھۍتو تہٕ پٔرۍتو نٮ۪ماز۔ چانہِ سۭتۍ ہے چھُ مےٚ تہِ جہنم۔ وۄتھ مہربٲنی کر۔ ؤتھوِ، ہتے بیٚیہِ چھیا ژےٚ پتہ، اگر امہِ بٮ۪مارِ سۭتۍ انسان مرِ نَے، تٔمِس نہ چھُنہٕ سرٛان تہِ دِوان کانٛہہ، تٔمِس نہ چھُنہٕ جنازٕ تہِ، نہ چھُس سرٛان۔ بلڈوزر سۭتۍ ہے چھِ تٔمِس کھنان قبر، بلڈوزر سۭتۍ چھِس قبرِ منٛز ترٛاوان۔ ژٕ وَن پانے، یہِ چھے موت۔ انسان ہے چھُ پوٗرٕ زندگی آسان اللہ تعالیٰ ہس یُتُے منٛگان، میانہِ خۄدایا، مرنٕچ گٔر کٔرزٮ۪م آسان۔ نہ، یہِ چھا آسان؟ یہِ چھے آسان یتھ منٛز نہ اتھٕ دِن انسانس لاگنہٕ؟ یِم شُرۍ، اہنہِ وٕچھ وۄنۍ زن موٗدُس بہٕ پگاہ، خۄدا رٔچھِنۍ امہِ سۭتۍ۔ تۄہہِ نَے بنِوٕ نہٕ اتھٕ تہِ مےٚ کُن لاگُن۔ تِژھ چھِ اللہ تعالیٰ سٕنٛز بٮ۪مٲرۍ، تِژھ أتھۍ ہے ونان لا علاج بٮ۪مٲرۍ، یۄس اللہ تعالیٰ ہن دِژ دٲرِتھ۔ تَلَے کتہِ چھِ وٕنکٮ۪ن یِم ساینس دان بِہِتھ؟ اللہ تعالیٰ ہس برونٛٹھ کنہِ نہ چھِ چلان کِہیٖنۍ۔ ؤتھِو کٔرِو توبہٕ، تٔمِس ہے چھُ اکُے چیٖز پسنٛد۔ وۄتھ پَر نٮ۪ماز، اللہ تعالیٰ بچایہِ سارنٕے مُسلمانن۔ ؤتھۍتو کٔرۍتو مہربٲنی۔ وٕچھِو، بہٕ تہِ ہاے بچہٕ ہا، بہٕ تہِ ہاے بچہٕ ہا، باقٕے نہٕ کینٛہہ۔ کینٛہہ نہ چھُ پرواے، بہٕ ہا پَرٕ نٮ۪ماز، بہٕ سمجھاوَن کوٗر تہِ، کینٛہہ چھُنہٕ پرواے۔ وۄتھ ژٕ کر کٲم، ژٕ بناو چایہِ پیالہ، پتہٕ تٲرزِ اوٗرۍ نِکہٕ سٕنٛدِس کمرس منٛز، بہٕ ہا دِمے تٔمِس نظرا۔ کیٛاہ کرِ انسان؟ 6 رٮ۪تن اوس ہرتال، 6 رٮ۪تۍ بعد رٔٹۍ یِم بٮ۪مارِ، سمجھٕے چھُنہٕ یِوان کتھ تاونس لٲگِتھ، نٮ۪بر نیرِ ہا انسان۔ یہِ حظ چھُ لگیو سانیو عملو، یہِ چھِ سانیو عملو بٮ۪مٲرۍ۔ یۄس اَسہِ سانہِ عملہٕ چھےٚ نا، تَمہِ حساب گژھِ ہا زٔمیٖنَس گژھُن تعلق پٮ۪ٹھ۔ بوٗزتھا؟ یہِ نَے چھُنہٕ کِہیٖنۍ، یہِ چھُنہٕ کِہیٖنۍ۔ اللہ تعالیٰ کیٛاہ چھُ کران آز؟ ساسَس ساسَس نِوان دۄہَس۔ مُسلمانَن کوٚرُن مسجدن منٛز اَژُنُے بنٛد۔ دوٚپنَکھ، "نیٖرِو، مےٚ چھَنہٕ تُہٕنٛز نٮ۪مازٕے ضروٗرت۔" تو ٹوٹھ کر ژھۄپہٕ، ژٕ تہِ چھُکھ آمُت مزٲرۍ پھیٖرِ، وۄنۍ آو ہٮ۪م ژٕ بننہِ مولوی یور۔ نہ، کیٛاہ کٲم کیٛاہ ژےٚ؟ ہتو، یہِ حظ آے وٕنکٮ۪ن أمِس عبدالرحیٖمُن پان، ییٚمِس یہِ بٮ۪مٲرۍ چھِ۔ بوٗزتھا؟ ہتو۔ نیر تُہُنٛد گژھ ہو، تُہُنٛد گژھ۔ پتہٕ وٕچھکھ تتہِ کیٛاہ چھُ ودان، تٔمِس کُن نہ چھُنہٕ ٹچٕے کرُن۔ تٔمِس حظ چھِ گرِکۍ بِہِتھ، ہوتن ہوتن چھِ گرِکۍ بِہِتھ، ییٚتٮ۪ن چھُ سُہ پانہٕ سٲیِتھ۔ سۄ گٔیو، یہِ گٔیو زندگی، یہِ گوٚو مرُن۔ نہ، وۄتھ ٹوٹھ، ژٕ حظ چھُکھ زیادَے گوٚمُت وۄنۍ اور سٔنِتھ، اورٕ نہ آیہِ سَنان یِمَن کَتھَن۔ ہتو، ژٕ ہاو سَنٮ۪کھ، وقت آسہِ گوٚمُت۔ تَلو وۄتھ، تَلو وۄتھ تھوٚد پَر نٮ۪ماز۔ اللہ تعالیٰ ہَس چھُے جواب دیُن۔ وۄتھ لگے۔ لۄکچار پانس ییٚلہِ نہٕ آو آیی، ییٚلہِ نہٕ یادٕے ٲس نٮ۪مازٕے، بہٕ وَنَے پوٚز کَتھ ٹوٹھو، یہِ ییٚلہِ نہٕ یادٕے چھَم نٮ۪ماز، بہٕ کیٛاہ پَرٕ؟ وۄتھٕ، بہٕ ہاو ہیٚچھناوَن۔ نہ، مےٚ کیٛاہ چھِ تیٚلہِ وۄنۍ کٲم؟ وٕچھِو، مےٚ ہاو کٔرۍ وُمرِ گۄناہ۔ بہٕ ہاو چھُس مٲنِتھ، مےٚ ہیٚچھنووُکھ ژٕ وُمرِ بُرٕ کار، مےٚ ہیٚچھنووُکھ ژٕ اردوٗ، مےٚ ہیٚچھنووُکھ ژٕ پَلو ژٔٹِتھ لاگٕنۍ، مےٚ ہیٚچھنووُکھ ژٕ مَس کاسُن ہۄپٲرۍ تہٕ یَپٲرۍ۔ وۄنۍ سۄ ہاو چھَم غلطی۔ وۄتھ، آز ہاو ہٮ۪کہٕ ییٖژاہ ہن کٔرِتھ، وۄتھ، بہٕ ہاو ہیٚچھناوَتھ نٮ۪ماز۔ وۄتھٕ، دۄشوَے مٲلۍ پٔتھٕرو گژھو۔ تَلو پَکھ مےٚ سۭتۍ، مسجدِ اَژو۔ وۄتھٕ لَگیو مےٚ سۭتۍ، وۄتھ، کیٛاہ؟ اَپٲرۍ یو گژھو أمِس عبدالرحیٖمَس تہِ خبرِ ہا، بہٕ ہاو ہاوَے ژےٚ تَتہِ کیٛاہ چھُ اِنسانَس، تَتہِ چھُ اِنسانَس دِل پھٕٹان، بوٗزتھا؟ تَتہِ چھُ اِنسان دَپان، بہٕ کَتھ تاونَس چھُس آمُت یَتھ دُنیاہَس منٛز۔ او، ٹوٹھا، پٔتمہِ لَٹہِ تہِ گوس بہٕ مٔشیٖد منٛز، تَتہِ ٲسۍ تِم سٲری مےٚ دولہٕ وٕچھان یِتھ پٲٹھۍ، زَن ژاوُس بہٕ ژوٗر مٔشیٖد منٛز، بہٕ نا یِمَے۔ اَتو لَگہِ ہا، ژےٚ چھُ یا تِمنٕے وٕچھُن۔ تِمو چھِ آسان أڑۍ اِنسان یِتھی، تِم چھِ آسان أڑۍ اِنسان یِمو چھِ بیٚہوان ژاکھرِ کَرنہِ ٹوٹھ۔ پٔتمہِ لَٹہِ تہِ بیٖٹھۍ عطا یادَس، تِم ٲسۍ وٕچھان یِتھ پٲٹھۍ، یہِ کیٛاہ، یہِ کَر آو یور، یہِ کیٛاہ دٔلیٖل أمِس؟ ہَتو، ژٕ چھُکھا تٕہٕنٛدِ موٗجوٗب گژھان؟ ژےٚ ییٚمہِ سٕنٛدِ موٗجوٗب گژھُن چھُے نا، سُہ چھُے ژےٚ وٕچھان ہیٚرٕ، تٔمِس چھُ پَتہ کیٛاہ چھُ کَرُن، کیٛاہ چھُنہٕ کَرُن۔ سُہ نا یِتھٮ۪ن اِنسانَن ہٕنٛز نا چھِ نٮ۪مازٕے گژھان قبوٗل، یِم نٮ۪مازِ منٛز چھِ آسان أکِس تہٕ بیٚیِس وٕچھان، یا واریاہہِ کٲلۍ۔ ہَتو، تِم کٕم گٔے؟ تِم کٕم گٔے؟ منٛدچھان چھِنا ٹوٹھو، ییٚلہِ یورٕ اَژان، تِم چھِ آسان وٕچھان۔ اَدٕ وٕچھان تہٕ وٕچھان، اَسہِ کیٛاہ چھُ تِمَن کَرُن؟ تِمَن تہِ چھُ ییٚتہِ نیرُن، اَسہِ تہِ چھُ نیرُن۔ اَسہِ حظ چھُ تٔمِس نِش، ہُمِس نِش موٚزوٗرۍ ضوٚرَتھ۔ تِم کٕم گٔے؟ وۄتھ، وۄتھ لَگَے، وۄتھ مےٚ سۭتۍ۔ اچھا، وۄتھ ٹوٹھ۔ السلام علیکم۔ چھِ حظ آز فرقٕے جناب؟ وٕچھتو، وٕچھِو حالت، وٕچھِو حالت۔ کیٛاہ دود چھُ یہِ؟ کٕہٕنۍ گریُک بٲژٕے ناو چھُس نہٕ کمرس منٛز۔ کتیُک گرِ کٔمِس؟ تِمو ژٔلۍ پانس پانس، تِمو گٔے الگ کمرن منٛز۔ وٕچھتا، دپان چھِ خۄدایس مٔنٛگِو معٲفی۔ بوٗزتھا؟ یہِ حظ چھِ سٲنۍ گۄناہ، بیٚیہِ نہٕ کینٛہہ۔ خۄدایا، آز بخٕش۔ خۄدایا، آز بخٕش۔ سانٮ۪ن گۄناہن بخٕش۔ أسۍ چھِ گۄناہ گار تہٕ نابکار۔ میانہِ خۄدایا، اَسہِ کَرے وُمرِ غلطی۔ خۄدایا، بخٕش۔ میانہِ خۄدایا، کم سے کم مہٕ دِتہٕ یہِ موت مُسلمانن۔ اَمہِ موتہٕ نِش دِ نجات، میانہِ خۄدایا۔ میانہِ خۄدایا، یِہوٚے اوس آسان سٲنِس قٕسمتس، میانہِ خۄدایا۔ ہاے خۄدایا، مُسلمانن مہٕ دِ یہِ موت، خۄدایا۔ اَمہِ موتہٕ نِش بچاو مُسلمانن۔ أسۍ چھِ گۄناہ گار تہٕ نابکار، خۄدایا۔ میانہِ خۄدایا، دِتہٕ وۄنۍ معٲفی۔ أسۍ چھِ یہِ گۄناہ گار نابکار۔ اَسہِ مہٕ دِ دَکہٕ، اَسہِ مہٕ دِ دَکہٕ۔ اَدٕ حظ عبدالرحیٖم، أسۍ نیرو جناب۔ بِہِو رۄبَس حوالہٕ۔ وۄتھ گوٚبرِ۔ وَلہٕ گوٚبُر، مہ ہےٚ وَدُن، بیٚہہ پَتھَر ژٕ، کَر ژھۄپہٕ، یہِ چھُ آسان وَدُن۔ بٔلکہِ آسان نِیَکھ ژٕ مےٚ پانَس سۭتۍ اور۔ کیٛازِ ہٮ۪وان وَدُن؟ ہَتَے ؤنیٛامی نہ، تَلَے پٔرۍتو نٮ۪ماز۔ أمے وٕچھِو یہِ عبدالرحیٖم کِتھ کٔنۍ چھُ موتٕنۍ گٔڑۍ گٔنٛزراوان، بوٗزتھا؟ تٔمِس کۄس حالت چھِ گٔمٕژ۔ تَے پَرتہٕ نٮ۪ماز، پَرتہٕ نٮ۪ماز۔ ییٚتہِ نہ چھُ کِہیٖنۍ یُن بیٚنہِ۔ بہٕ ہاے گوس تور، مےٚ ہاے گوٚو أنٛدٕرۍ کِنۍ خبر کیٛاہ، موت ہے چھُے واریاہ نزدیٖک اَسہِ۔ تَتہِ چھِ زَدِ گژھان اِنسانَس کیٛاہ مازَس۔ تَتہِ مےٚ تہِ ہا گٔے غلطی، معٲفی یہِ دِنۍ۔ اَتھ لَگہِ ہا غلطی ٲس، مےٚ تہِ غلطی کٔمِس چھَنہٕ گژھان؟ غلطی کٔمِس چھَنہٕ گژھان، گوٚبریا؟ ہتو، وۄتھ لگے بدلاو پلو، ییٚتہِ نہ چھُے دُنیا منٛز کینٛہہ نیُن۔ وٕچھ، اللہ تعالیٰ نہ کری معاف۔ وۄتھ تھوٚد، کر کٲم، بدلاو پلو۔ أکے پٔرٕکھ بانگ، یِکوَٹَے پرو نٮ۪ماز۔ پاپہٕ، مےٚ گٔے غلطی، مےٚ دِ معٲفی۔ وۄتھ لگے نہ بہٕ کُس گوس۔ اللہ تعالیٰ ہس منٛگ معٲفی، اللہ تعالیٰ ہس سُہ کرِ معاف۔ یو چانی پاس کرِ اَسہِ تہِ معاف، بوٗزتھا؟ کورٮ۪ن ہُنٛد چھُ زیادٕ سُہ بوزان، کورٮ۪ن ہُنٛد چھُ زیادٕ بوزان۔ وۄتھ لگے، وٕچھ گوٚبریا، تۄہہِ چھُ آمُت بوٚڑ درجہٕ دِنہٕ اِسلامس منٛز۔ وۄتھ لگے، وۄتھ چھل بُتھا وُتھا، کڑ یِم پلو نٮ۪بر، لاگ بدل پلو، بوٗزتھا؟ اتی خۄدا ما گژھی رٲضۍ، ییٚمہِ بٮ۪مارِ نِش ما دی اَسہِ نجات، بوٗزتھا؟ أسے گٔے مُسلمان وۄنۍ، أسے گٔے گرفتار پرٛٮ۪تھ کُنہِ اندٕ۔ مسجدن منٛزے کوٚرُکھ بنٛد گژھُن مسجدن منٛز۔ دِمو کُسٕے بُتھ أسۍ خۄدا صٲبس، واے۔ وۄتھ لگس۔ تُل ٹوٹھ، بہٕ ہا بدلاو پلو، کٔرِو تُہۍ ژھۄپہٕ۔ وۄتھ لگس، دِو خۄدا صٲب دی معٲفی۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وٕچھِو تُہۍ سون یہِ نوٚو ویٖڈیو، اَسہِ چھِ سٮ۪ٹھاہ اُمید ویٖڈیو آسِوٕ تۄہہِ پسنٛد آمُت۔ بیٚیہِ تہِ وَنو أسۍ، پسنٛد یِنٕچ چھَنہٕ کانٛہہ کَتھٕے، یہِ چھِ میسیج اَکھ، یہِ چھِ سارنٕے تامَتھ شِیر کَرٕنۍ۔ یہِ چھَنہٕ بٮ۪مٲرۍ وٮ۪مٲرۍ کِہیٖنۍ تہِ، یِم چھِ سٲنۍ گۄناہ، یِم زَن نَژان چھِ، یِم زَن اَکھ أکِس لاران چھِ۔ باقٕے اَسہِ چھُ یُتُے وَنُن، مطلب، اَتھ منٛز ووٚن اَسہِ ویٖڈیوَس منٛز أکِس جایہِ، اویس صٲبَن ووٚن أکِس جایہِ، دوٚپُن، ییٚلہِ زَن اَکھ، مطلب، بدکار نفر چھُ گژھان مسجد منٛز نٮ۪ماز پَرنہِ، تَتہِ یِم باقٕے نٮ۪مٲزۍ چھِ آسان، یہِ آسِوٕ تۄہہِ پانہٕ تہِ وٕچھمُت، تِم چھِ لاگان تٔمِس دولہٕ وٕچھُن، تِم چھِ وَنان تٔمِس، دَپان چھِس، "اَسہِ ٲس مِٹھٲے اَنٕنۍ چانہِ خٲطرٕ۔" یہِ پَزِ نہٕ کَرُن کینٛہہ، کیٛازِ یہِ چھُ گۄناہ۔ اگر کٲنٛسہِ چھُ خۄدا دِوان ژیٖرۍ، مطلب، اَمیُک توفیٖق، تٔمِس پَزِ تَمہِ ساتہٕ تۄہہِ welcome کَرُن، تٔمِس پَزِ تۄہہِ تَمہِ ساتہٕ ایپرِشیٹ کَرُن، "ژٕ آکھ، وَلہٕ پَرواے چھُنہٕ کینٛہہ، دیر آیے درست آیے"، مگر کُنہِ نَتہٕ کُنہِ ساتہٕ چھُ یُن۔ بیٚیہِ زَن وٕچھِو تُہۍ، مطلب، یُس وٕنکیٚن یہِ بٮ۪مٲرۍ چھِ، یِم زَن، مطلب، وٕنکیٚن روٗل چھِ، مطلب، کٔشیٖرِ منٛز آمٕتۍ کَرنہٕ یا پوٗرٕ دُنیاہَس منٛز آمٕتۍ کَرنہٕ، پوٗرٕ اِنڈیاہَس منٛز آمٕتۍ کَرنہٕ، اَسہِ پَزن یِم وٕنکیٚن فالو کَرٕنۍ۔ دفعہ 144 چھُ، اَسہِ پَزِ وٕنکیٚن یہِ فالو کَرُن۔ گورمٮ۪نٛٹ چھُ وَنان، "تُہۍ بِہِو گَرِ"، بِلکُل پَزِ اَسہِ گَرِ بِہُن۔ اَتھٕ پَزن پٕٹھراوٕنۍ 20 مِنٹَن منٛز اَکہِ لَٹہِ، پوٗرٕ صابنہِ سۭتۍ پٕٹھرٲیِو اَتھٕ، ماسک کٔرِو، مطلب، یوٗز۔ اگر نہٕ ماسک چھِ، مطلب، توتہِ بِہِو گَرَن منٛزٕے، سیف بِہِو۔ کیٛازِ یوٗت کال، مطلب، گورمٮ۪نٛٹ چھُ اَسہِ